مگر ییٚتہِ چھُ افسوٗسُک مقام، پننِس پانس ایمان ونن وول، پننِس پانس مسلمان ونن وول، پننِس پانس محمد رسول اللہ علیہ السلام سُنٛد امتی ونن وول، پننِس پانس بزرگانِ دیٖنن ہُنٛد شیدٲے ونن وول، سُے چھُ تِم حرکت کران، یِم حرکت وٕچھِتھ شیطان تہِ چھُ منٛدچھان۔ پیٖرلی ہٕنٛدِس ناوس پٮ۪ٹھ، روحانیت کِس ناوس پٮ۪ٹھ یُس وٕنکیٚس کارٕبار چھُنہ کرنہٕ یِوان، یُس وٕنکیٚس ٹرٛیڈ کرنہٕ چھُ یِوان روحانیت کِس ناوس پٮ۪ٹھ، پیٖرلی ہٕنٛدِس ناوس پٮ۪ٹھ، پھۄکن تٲویٖزن ہٕنٛدِس ناوس پٮ۪ٹھ۔ حالانکہ اسلامس منٛز اوس پھۄکھ دیُن جٲیز، دم کرُن اوس جٲیز، پرواے اوس نہٕ، مگر یہِ بنووُکھ کاروبار۔ شیطان صفت انسان، یِمن نہٕ وضو کرنٕچ پتہ، یِمن نہٕ پَیی نمازِ منٛز کۭتیاہ واجبات، یِمن نہٕ پَیی نمازِ ہٕنٛدۍ ارکان، یِمن نہٕ پَیی شروٗطِ صلات کیٛاہ، تِم تہِ چھِ دپان أسۍ چھِ روحٲنیتٕکۍ کٕمتار، روحٲنیتٕکۍ ٹھیکہٕ در۔ ہے، أسۍ چھِ پتہٕ جِن کڑان نٮ۪بر، أسۍ چھِ پتہٕ بٮ۪مار کران بٮ۪ماریو نِش، یہِ حظ مُکت کران، آزاد کران چھِ بٮ۪ماریو نِش۔ اور أسۍ تہِ چھِ یِہنٛدِس اتھ دھوکھس منٛز یِتھ ایکسپلایٹیشنٕکۍ شکار گژھان، استحصالٕکۍ شکار گژھان۔ مسلمانو، عقلہِ پننہِ ہیٚیِو کٲم، عقلہِ سلیٖمس ہیٚیِو کٲم۔ رۄب ونان، مےٚ کٔرۍ کینٛہہ حد مقرر، یِم حد پھٕٹرٲوزیو نہٕ۔ مےٚ کٔرۍ کینٛہہ چیٖز حرام، تِم بنٲوزیوکھ نہٕ حلال۔ حیٖلہٕ بنٲوِتھ بنٲیُکھ حرام چیٖز حلال۔ نہ، نہ، یہِ چلہِ نہٕ۔ بنی اسرائیلس منٛز ٲس بستی اکھ، بنی اسرائیلس منٛز اوس قوم اکھ۔ تِم گٔے حیٖلہٕ بٲزی کرنس پٮ۪ٹھٕے کٔرۍ اللہ تعالیٰ ہن تِم عذابٕکۍ شکار۔ تِمن آو حُکم کرنہٕ پیغمبر سٕنٛدِ طرفہٕ، تِمن آو حُکم کرنہٕ، بٹوارِ دۄہ ٲسۍزیو نہٕ کۄلن گاڈٕ رٹان، بٹوارِ دۄہ ٲسۍزیو نہٕ گاڈٕ رٹنہِ گژھان کینٛہہ۔ تِمن کوٚر اللہ تعالیٰ ہن یہِ حُکم بذریعہ پیغمبر علیہ السلام۔ قرآنِ مجید پٔرۍزیو تُہۍ۔ تِمن آو وننہٕ، یِم سا بٹوار رٔٹِو گاڈٕ۔ اللہ تعالیٰ ہن ترٛٲے یِم امہِ پتہٕ عجیٖب آزمٲیشہِ منٛز۔ عجیٖب امتحان کوٚر اللہ تعالیٰ ہن اتھ بستی۔ امتحان کیٛاہ کوٚر اللہ تعالیٰ ہن؟ یِم چھِ بٹوار پکان کۄلہٕ بٔٹھۍ بٔٹھۍ، یِم چھِ وٕچھان گاڈن ہُنٛد انبار۔ یِم چھِ وٕچھان سیٚکہِ دانن ہٕنٛدۍ پٲٹھۍ گاڈٕ کۄلہِ مٔنٛزۍ۔ ییٚلہِ یِم بٹوارِ ورٲے باقٕے دۄہن کۄلہٕ بٔٹھۍ بٔٹھۍ پکان، امہِ دۄہ نہٕ گاڈٕ کھسان زیادٕ۔ یہِ ٲس آزمٲیش اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ رۄب چھُ آزماوان پننٮ۪ن بندن۔ رۄب چھُ یژھان وٕچھُن کُس اُترِ آزمٲیشہِ اندر۔ رۄب چھُ یژھان وٕچھُن کُس کرِ صبر آزمٲیشہِ اندر۔ رۄب چھُ یژھان زانُن کُس روزِ استقامتس پٮ۪ٹھ۔ إن الذين قالوا ربنا الله ثم استقاموا۔ رۄب چھُ یژھان زانُن کُس ہایہِ استقامت۔ رۄب اوس یژھان یِمن آزماوُن۔ یِم چھِ بٹوارِ دۄہ وٕچھان کۄلہِ کِنۍ گاڈٕ زیادٕ، کثرت سان گاڈٕ۔ عام دۄہن چھِنہٕ یِم اتھ تعدادس منٛز، اتھ کثرتس منٛز گاڈٕ لبان۔ قوم گوٚو پریشان۔ یِم گٔے وقتہٕ کٮ۪ن علماہن نِش۔ دوٚپُکھ، ہے، کانٛہہ وتھا کٔڑِو۔ اللہ تعالیٰ ہن ووٚن بذریعہ پیغمبر علیہ السلام، بٹوار چھِ گاڈٕ رٹنہِ بنٛد، مگر تُہۍ کٔڑِو کانٛہہ وتھ۔ بنی اسرائیلٕکۍ علماء ٲسۍ نہٕ توٚتام کٕہٕنۍ فتویٰ دِوان، یوٚتام نہٕ تِمن چندس منٛز رقم اوس گژھان۔ تِکیازِ تِمو کٕنۍ اللہ تعالیٰ سٕنٛدِ کِتابہِ ہٕنٛز آیتہٕ کتھ؟ ثمنا قلیلا۔ تِمو کٕنہِ اللہ تعالیٰ سٕنٛدِ کِتابہِ ہٕنٛز آیتہٕ کٕنۍ تِمو قلیل رقمس۔ تِمن ییٚلہِ پونٛسہٕ آو چندس منٛز ترٛاونہٕ، یِمو دیُت فتویٰ۔ فتویٰ کیٛاہ دیُتُکھ؟ یِمو دوٚپ قومس، تُہۍ کٔرِو حیٖلہٕ۔ حیٖلہٕ کیٛاہ کوٚر قومن؟ یِمو تھٲے بٹوارِ دۄہ نالہِ کھٔنِتھ، کۄلہِ پٮ۪ٹھ کھنٮ۪کھ نالہِ پننِس زٔمیٖنس کُن۔ پننِس زٔمیٖنس کُن ییٚلہِ نالہِ کھنٮ۪کھ، امہِ پتہٕ تھٲیِکھ کھۄڑ بنٲوِتھ، امہِ پتہٕ تھٲیِکھ دۄب بنٲوِتھ۔ یُتھُے بٹوارِ دۄہ گاڈٕ چھِ کۄلہِ کھسان کثرت سان، یِم چھِ یِمو اینو اینو یِمن گاڈن واتناوان پننِس زٔمیٖنس اندر۔ اتٮ۪ن چھُ دۄب تھوٚمُت کھٔنِتھ، کھۄڑ کھٔنِتھ، اور یِم چھِ یِمن گاڈن لگاوان کتھ منٛز؟ کھۄڑن منٛز۔ امہِ پتہٕ چھِ یِم اپٲرۍ وتھ کران بنٛد۔ بٹوارِ دۄہ چھِنہٕ یِم گاڈٕ رٹان، پتہٕ چھِ آتھوارِ دۄہ گژھان تہٕ کھالان چھِ امہِ کھۄڑٕ منٛز۔ حیٖلہٕ باز قوم، بہانہٕ باز قوم۔ اللہ تعالیٰ ہس آو نہٕ یِہُنٛد یہِ حیٖلہٕ تراشُن پسنٛد، رۄبس آیہِ نہٕ یِہٕنٛز یہِ بہانہٕ بٲزی پسنٛد، کیازِ رۄبن ٲس اکھ باؤنڈری مقرر کٔرمٕژ۔ یِمو پھُڑرٲو اللہ تعالیٰ سٕنٛز باؤنڈری، یِمو پھُڑرٲے اللہ تعالیٰ سٕنٛدۍ حدوٗد۔ ییٚلہِ کانٛہہ قوم رۄبہٕ سٕنٛدِ حد چھُ پھُڑراوان، تَمہِ پتہٕ چھُ رۄب اَتھ قومس عذابس منٛز گرفتار کران۔ مختلف قٕسمٕکۍ عذابات چھِ اَتھ قومس پتہٕ یِوان۔ ییٚلہِ یِمو حیٖلہٕ کٔرۍ، وقتٕکۍ پیغمبرن کوٚر یِمن تنبیہ، وقتٕکۍ پیغمبرن کوٚر یِمن اصلاح کرنٕچ کوٗشش۔ ہے، یہِ کیٛاہ کوٚروٕ؟ رۄبن ووٚننو بٹوار تہٕ گاڈٕ رٹنہِ حرام، جٲیزٕے نہٕ۔ یِمو دوٚپ پیغمبرس، أسۍ کتہِ چھِ بٹوار رٹان؟ ہاں، بٹوار چھِ أسۍ یِم پننیو پننیو عینو کھٲلِتھ دۄبن منٛز تھاوان پھسٲیِتھ۔ رٹان چھِ أسۍ کر؟ آتھوارِ دۄہ۔ پیغمبرن دوٚپُکھ، یہِ چھِ حیٖلہٕ بٲزی، یہِ چھِ بہانہٕ بٲزی۔ قرآنِ مجیدس منٛز رۄب فرماوان، دپان، ییٚلہِ یِم امہِ پتہٕ اکہِ دۄہ روتلہِ شۄنٛگۍ، یِمو ترٛوو آرام۔ تمام أنٛدۍ پٔکۍ یِم بستی وٲلۍ ٲسۍ، تِم درٛاے پننہِ پننہِ کامہِ، مگر امہِ بستی ہُنٛد درٛاو نہٕ کامہِ۔ أنٛدۍ پٔکۍ لوٗکھ یِم ٲسۍ، أنٛدۍ پٔکۍ یِم نزدیٖکی بستی آسہٕ، گام ٲسۍ، شہر ٲسۍ، یِمو دوٚپ، پھلٲنۍ بستی، یِم کیٛازِ درٛاے نہٕ اَتِکۍ مرد حضرات کامہِ؟ یِم ییٚلہِ بستی منٛز وٲتۍ، اَتہِ چھِ بوزان یِم گرن منٛز پنٛزٮ۪ن تہٕ سورن ہٕنٛز آواز، عجیٖب قٕسمٕچ آواز چھِ۔ یِمو ییٚلہِ دروازٕ مٕژرٲے، اندر ژایہِ، یِمو لٔبۍ اَتہِ اندر کنہِ پٔنٛزۍ، بیٚیہِ لٔبِکھ سور۔ یِم گٔے پریشان۔ یہِ کیٛاہ وجہ؟ وجہ اوس، یِمو ٲسۍ اللہ تعالیٰ سٕنٛدِ حد پھٕٹرٲومٕتۍ۔ بعض مفسر چھِ فرماوان، دپان، پٔنٛزۍ آیہِ تِہنٛدٮ۪ن نوجوانن بناونہٕ۔ یِم تِہنٛدۍ نوجوان ٲسۍ، تِمن بنٲے اللہ تعالیٰ ہن پٔنٛزۍ۔ یِم تِہنٛدۍ زِٹھۍ ٲسۍ، بُزرگ ٲسۍ، تِم بنٲے اللہ تعالیٰ ہن سور۔ تِم کیٛازِ آیہِ سور بناونہٕ؟ تِکیٛازِ ییٚلہِ تِہنٛدٮ۪ن چشمن برٛونٛہہ کنہِ تِہنٛدیو لۄکٹیو غلطی کٔر، زِٹھیو کٔر نہٕ تِمن غلطی پٮ۪ٹھ پکڑ۔ رۄبن دوٚپُکھ، تُہۍ ٲسوا تماشہٕ وٕچھان؟ یِم بناوکھ بہٕ پٔنٛزۍ، تۄہہِ بنٲیِو اللہ تعالیٰ سور۔ تِم بنٲیِن سور۔ رۄبن چھِ کینٛہہ حد کٔرمٕتۍ مُقرر، یِم حد ہٮ۪کو نہٕ أسۍ پھٕٹرٲیِتھ۔ مگر ییٚتہِ چھُ افسوٗسُک مقام، پننِس پانس ایمان ونن وول، پننِس پانس مُسلمان ونن وول، پننِس پانس محمد رسول اللہ علیہ السلام سُنٛد امتی ونن وول، پننِس پانس بزرگانِ دیٖنن ہُنٛد شیدٲے ونن وول، سُے چھُ تِم حرکت کران، یِم حرکت وٕچھِتھ شیطان تہِ چھُ منٛدچھان۔ پیٖرلہِ ہٕنٛدِس ناوس پٮ۪ٹھ، روحٲنیت کِس ناوس پٮ۪ٹھ، یُس وٕنکٮ۪س کارٕبار چھُنہ کرنہٕ یِوان، یُس وٕنکٮ۪س ٹرٛیڈ کرنہٕ چھُ یِوان روحٲنیت کِس ناوس پٮ۪ٹھ، پیٖرلہِ ہٕنٛدِس ناوس پٮ۪ٹھ، پھۄکن تٲویٖزن ہٕنٛدِس ناوس پٮ۪ٹھ۔ حالانکہ اسلامس منٛز اوس پھۄکھ دیُن جٲیز، دم کرُن اوس جٲیز، پرواے اوس نہٕ، مگر یہِ بنووُکھ کاروبار۔ شیطان صفت انسان، یِمن نہٕ وضو کرنٕچ پتہ، یِمن نہٕ پَیی نمازِ منٛز کۭتیاہ واجبات، یِمن نہٕ پَیی نمازِ ہٕنٛدۍ ارکان، یِمن نہٕ پَیی شروٗطِ صلات کیٛاہ، تِم تہِ چھِ دپان أسۍ چھِ روحٲنیتٕکۍ کٕمتاب، روحٲنیتٕکۍ ٹھیکہٕ در۔ ہے، أسۍ چھِ پتہٕ جِن کڑان نٮ۪بر، أسۍ چھِ پتہٕ بٮ۪مار کران، بٮ۪ماریو نِش یہِ حظ مُکت کران، آزاد کران چھِ بٮ۪ماریو نِش۔ اور أسۍ تہِ چھِ یِہنٛدِس اتھ دھوکھس منٛز یِتھ ایکسپلایٹیشنٕکۍ شکار گژھان، استحصالٕکۍ شکار گژھان۔ مُسلمانو، عقلہِ پننہِ ہیٚیِو کٲم، عقلہِ سلیٖمس ہیٚیِو کٲم۔ رۄب ونان، مےٚ کٔرۍ کینٛہہ حد مُقرر، یِم حد پھٕٹرٲوزیو نہٕ۔ مےٚ کٔرۍ کینٛہہ چیٖز حرام، تِم بنٲوزیوکھ نہٕ حلال۔ حیٖلہٕ بنٲوِتھ بنٲیُکھ حرام چیٖز حلال۔ نہ، نہ، یہِ چلہِ نہٕ۔